ٲٹھمہِ ہٕنٛدیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خۄش آمدید۔ أسۍ چھِ مانسرٕ سبق پران تہٕ آز چھُ اَسہِ یَتھ سبقس منٛز گرٛیمرس مُتعلق کینٛہہ ہیٚچھُن، گرٛیمرس مُتعلق کینٛہہ پرُن۔ سون کٲشُر گرٛیمر چھُ اکھ باگہِ بوٚرُت گرٛیمر اکھ، اَتھ چھُ سٮ۪ٹھاہ کینٛہہ سرمایہِ منٛز۔ آز چھُ الفاظن مُتعلق اَسہِ کینٛہہ ہیٚچھُن۔ الفاظن چھِ واریاہ اقسام، مثلاً متشابہ الفاظ چھِ، متجانس الفاظ چھِ، مترادف الفاظ چھِ، ذو معنی الفاظ چھِ، یا ؤنۍتو کثیر المعنی الفاظ۔ مگر أزیُک سوال یُس چھُ، اَسہِ چھُ آز متضاد الفاظن مُتعلق کینٛہہ پرُن۔ مثلاً، اَسہِ چھُ ژوٗرِم سوال، أسۍ کرو شروع۔ ژوٗرِم سوال چھُ، نۄمن لفظن دِیِو متضاد لفظ۔ متضاد لفظ کیٛاہ چھُ؟ یہِ چھُ اینٹونیم۔ اینٹونیم کتھ چھِ ونان؟ Antonym means a word opposite in meaning to another. لفظ بیٚکِس لفظس معنی لحاظ خلاف، معنی لحاظ خلاف۔ لہذا سوال کرو أسۍ ییٚمہِ طریٖقہٕ وۄنۍ شروع۔ نۄمن لفظن دِیِو متضاد لفظ۔ یِمن لفظن چھِ اَسہِ متضاد لفظ دِنۍ۔ لفظ کیٛاہ چھُ؟ زیوٗٹھ، زیادٕ، شوٗژ، گہے تہٕ دۄہس۔ أسۍ دِمو متضاد الفاظ یِمن ییٚمہِ طریٖقہٕ۔ ییٚمہِ أسۍ لیکھو لفظ، بیٚیہِ طرفہٕ تھاووس متضاد۔ مےٚ چھُ وۄزجہِ مِلہِ سۭتۍ متضاد الفاظ لیکھمٕتۍ اَتھ۔ زیوٗٹھ، اَتھ یی متضاد ژھوٚٹ۔ زیادٕ، اَمیُک متضاد چھُ کم۔ شوٗژ، اَمیُک متضاد چھُ موٚکُر۔ گہے، اَمیُک متضاد چھُ دۄہے۔ گہے گوٚو کُنہِ ساتہٕ، دۄہے گوٚو ڈیلی، پرٛٮ۪تھ ساتہٕ۔ دۄہس، اَمیُک متضاد چھُ راتس۔ یِتھے پٲٹھۍ بناوو أسۍ، أسۍ ہٮ۪کو واریاہ کینٛہہ الفاظ لیکھِتھ۔ اُستاد، اَمیُک متضاد چھُ شٲگِرد۔ دیانت دار، اَمیُک متضاد یی بددیانت۔ یِتھے پٲٹھۍ ہٮ۪کو واریاہ کینٛہہ أسۍ پانہٕ تہِ اَتھ ہُرٮ۪ر کٔرِتھ۔ مثلاً تاپھ، اَتھ لیکھو أسۍ اوٚبُر۔ ہیوٚر، اَتھ وَنو أسۍ بۄن۔ پٮ۪ٹھ، اَتھ وَنو أسۍ تَل۔ شاہ، اَتھ وَنو أسۍ گدا۔ اصلی، اَتھ وَنو أسۍ نقلی۔ أزکِس سبقس منٛز ییٖژہن سٮ۪ٹھاہ، تہٕ انشاءاللہ پگاہ کرو بیٚیہِ أسۍ مُلاقات۔ ٲسِن اجازت، خدا حافظ، السلام۔